خطرناک حظ پھٹرٲے تھس سُہ نہ اوس کانٛہہ قصوٗر تھا چھا کینٛہہ تہِ حظ چھُ خۄدایَس خبر بیٚیہِ حظ چھُ میانہِ شانن حظ خبر. یہِ اِنٹروگیشن کَتٮ۪ن کوٚرہو تۄہہِ؟ أتی نَس حظ اُٹلی گامے کوٚرُکھ مےٚ اِنٹروگیشن. تَمہِ پَتہٕ گوٚنڈوس بہٕ جیٖپ پٮ۪ٹھ روڈَس پٮ۪ٹھ نہ روڈَس پٮ۪ٹھ مین روڈَس پٮ۪ٹھ حظ. یوٗت ظُلُم کیٛازِ چھِ کَران یَتھ ظُلُم کیٛاہ چھُ یوٗت کٔشیٖر کیٛازِ چھُ یوٗت ظُلُم کَران نوجوان وٕچھمُت آسیو اَپٲرۍ یَپٲرۍ کوتاہ گام چھِ. لگ بگ پھِروس یِمو 18 کِلوٗمیٖٹرَن دوٗر 18 کِلوٗمیٖٹر. بہٕ اوسُس یِمو بَنٲو مےٚ فُٹ بال پٮ۪ٹھ. فُٹ بال چھِ گِنٛدان گرٛاوُنٛڈَس منٛز کِرکَٹ. تِتھَے پٲٹھۍ گِنٛدنٲو مےٚ ژۄپٲرۍ گِنٛدنٲو بہٕ اوسا اِنسان کِنہٕ بہٕ اوسُس کھِلوان. میڈم بہٕ حظ اوسُس گَرِ حظ. صُبحٲے ووٚتھُس چیٚم چاے اَصٕل پٲٹھۍ. درٛاس حظ 8 بَجے ووٹ ترٛاونہِ. ترٛووُم ووٹ حظ یہِ مایکرو میکٕس فون لۄکُٹ. سُہ تہِ حظ چھُ تِمنٕے اَتھِ. سُہ تہِ حظ دِتُکھ نہٕ کِہیٖنۍ آرام سۭتۍ حظ. سُہ تہِ نہٕ حظ دِتُکھ نہٕ کِہیٖنۍ. کَران غلط یوٗز کینٛہہ پَتہٕ دَپان یہِ اوس کَران یِتھ پٲٹھۍ. بہٕ حظ گژھٕ آسان بنٛد کَرنہِ گوٚمُت مگر بہٕ چھُس نہٕ پَکان گژھنَس کینٛہہ.